یِمو مرثیو کٔر اَسہِ خراب قہرس نِش گژھِ کھوژُن اگر زَن یِم خۄدا رٔچھِن یِم حٲدثات چھِ گژھان یِم چھِ جیہِ ہِنٛدۍ سزا اَسہِ آسان دَپ عبدالحسین چھُ غلط کَران یِمو دَپ مرثی چھِ غلط کَران یِمو دَپ آزادٲری کٔر اَسہِ خراب یِم کٔر اَسہِ یِم کَلہٕ دَگنَن کٔر اَسہِ خراب قہرِ الٰہیَس چھُ دعوت دِوان یِمو دوٚپ یہِ چھُ اَمہِ سۭتۍ فقیٖر گژھان یہِ چھُ قۄرانَس اِنکار کَران سُہ دَہرَس منٛز اہلِ بیدَن یِمن یہِ اوس اَسہِ دوٚپان ترٛیشہِ دام دیُن ژےٚ کٔمۍ دوٚپُے وازوان کَرُن مگر اِنفاقُک گۄڈنیُک علم بردار گژھکھ ژٕ آسُن ژٕ چھُکھ پنٛنِس پانَس وَنان موحب اہلِ بیت یِم چھِو شیطان زبان یِم زَن وَنان چھُو یِمو مرثیو سۭتۍ یِمو کانیو سۭتۍ یِمو سۭتۍ گوٚو سٲنۍ اِقتصٲدی حالات خراب بدبخت چھِ تِم چھَکھ نہٕ پَتہ تِم کیُتھ پانَس خٲطرٕ چھُ سُہ نامطلوٗب قہر منٛگان پانَس خٲطرٕ ٲسۍ گژھان یہِ وٕچھِنۍ اَکہِ اربعیٖنَس منٛز اَکھ ویٖڈیو اوسُس وٕچھان أکۍ نفرَن چھِ صرف گُزرومُت کہِ أکِس دۄہَس کربلاہَس منٛز آبَس کوٗتاہ آسہِ خرٕچ گژھان أکِس دۄہَس $5 کَرور $1 گوٚو 2 شیٖتھ رۄپیہِ 50 مِلیَن دۄہ تٔمۍ صرف آبہٕ پیالسٕے یوت چھُ أکِس دۄہَس لگان اَتہِ یہِ کَتہِ یِوان آبہٕ پیال پَتہٕ چھُ وٕچھان تِم کوٗتاہ یہِ کران چھِ أسۍ تہِ چھِ وَنان أسۍ تہِ چھِ تِمَے اَسہِ چھُنہٕ دۄہَے یہِ کَرُن مگر کَم سے کَم آبہٕ پیال دِنہٕ یہِ أسۍ گژھو نہ سُہ آسُن اَسہِ کیازِ چھُ گژھُن مثلاً بَتہٕ گژھُن بیٚیہِ سٕنٛدۍ گرٕ کھیوٚن گرے گژھو بَتہٕ تُلو سۭتۍ مگر ترٛیش دام چَمو بیٚیہِ سٕنٛدۍ اَتھ یُس حُسین سٕنٛدۍ ناو مہ کٔرِو برکاتٕکۍ دروازٕ بنٛد خٲمی چھِ تِم چھِ شیرنہِ ٲب چھِ تِم چھِ دوٗر کَرٕنۍ مگر یہِ دروازٕ چھُنہٕ بنٛد کَرُن یِتھے کٔنۍ اوسُس أکِس زٲیرٕ سُنٛد وٕچھان وَدان وَدان اوس وَنان دوٚپُن مٔشی منٛز اوسُس پَکان وۄنۍ لٔج مےٚ بۄچھِ تھوٚکمُت چھُس بہٕ بیوٗٹھُس روٚٹ مےٚ تہِ کھٮ۪ن تہٕ بہٕ بیوٗٹھُس أکِس جایہِ کھٮ۪نہِ اَتہِ وٕچھ مےٚ اَکھ نَفرا آو یعنی تٔمۍ ہیوٚک نہٕ تِتھ کٔنۍ ؤنِتھ سُہ آسہِ ہا غریٖب تٔمِس آسہِ ہا نہٕ لِباس وِباس آیہِ یعنی تٔمِس کَتھِ تَل اوس باسان بَڑٕ حالات چھِنہٕ آسان تٔمِس ٹھیٖک کِہیٖنۍ سُہ روٗد أمِس اَتٮ۪ن کھڑا خۄدا تٔمۍ سٕنٛدِ کھۄرَن ہِنٛدِ مَلَس سۭتۍ وَللہ یُس نہٕ أمِس نَفرا چھُ دَپان یہِ روٗد کھڑا دوٚپُن مےٚ ووٚن ییٚمہِ ساتہٕ مےٚ کھٮ۪ن کھیوٚن مےٚ دوٚپ ہے ییٚتہِ سورُے بہتریٖن کھٮ۪ن بہتریٖن سورُے کیٚنٛہہ یہِ کیٛاہ ییٚتہِ کَران دوٚپُکھ نہ أمِس مہٕ وَن ژٕ کیٚنٛہہ نہ توتہِ سُہ چھُ اَکھ غریٖب أمِس چھُنہٕ اِمام حُسین خٲطرٕ خرٕچ کَرنہٕ خٲطرٕ کیٚنٛہہ أمۍ چھُ وۄنۍ نظر کوٚرمُت ییٚمہِ ساتہٕ کانٛہہ آسہِ اِمام حُسین زٲیِر کہِ کھٮ۪نہِ بیٚمار یہِ آسٮ۪س تاپَس دولہٕ روتَن یہِ آسہِ سایہِ کَران اِمام حُسین علیہ السلامَن یہِ کیٛاہ چھُ دِلَن کوٚرمُت وۄنۍ چھُ یہِ دَگ جَنہٕ مَشان